Dear students and friends, السلام علیکم۔ آز پرو أسۍ انڈیا اینڈ ہر نیبرز یُس چیپٹر چھُ، اتھ منٛز پرو أسۍ انڈیا اینڈ بنگلہ دیش ریلیشنز۔ اسہِ لیوٗکھ ییٚتٮ۪تھ، in 1971 the Bangladesh came into being. India was the first country to recognize its existence as a sovereign country and assisted it improving its state of economy. India developed trade relations with Bangladesh and offered substantial help to strengthen the political and economic scenario of the country. The contention over Farakka Dam was resolved mutually. In 1996, both the countries signed a historic treaty over the sharing of the Ganga waters. Although the relationship has been largely good, there are some minor border issues that remains there. There were some that remains unresolved. The mass migration of refugees from Bangladesh to India is a more recent of problems in the relationship. ٹھیٖک چھا؟ أسۍ چھِ پران انڈیا اینڈ بنگلہ دیش ریلیشنز۔ اَسہِ پوٚر، مےٚ پوٚر تۄہہِ بورڈَس پٮ۪ٹھ کیٛاہ چھُ لیٖکھِتھ، بہٕ کَرٕ وۄنۍ تۄہہِ یہِ سَمجھاونٕچ کوٗشِش۔ بورڈَس پٮ۪ٹھ لیٖچھ اَسہِ ژھوٚٹ سَمری، بہٕ کَرٕ تھوڑا کینٛہہ اَمہِ علاوٕ تہِ کینٛہہ پویِنٛٹٕس تۄہہِ سَمجھاونٕچ کوٗشِش۔ 1971 تام اوس بنگلہ دیش، 1971 تام اوس بنگلہ دیش پاکستانُک اکھ حصہٕ۔ اتھ ٲسۍ ونان ایسٹ پاکستان یا مشرقی پاکستان۔ چونکہ پاکستان اوس نہٕ تِم حقوٗق دِنہٕ خٲطرٕ تیار اتہِ کٮ۪ن لوٗکن، یِم تِم پنجاب یا بیٚین صوٗبہٕ کٮ۪ن لوٗکن دِوان ٲسۍ۔ مےٚ چھُ تۄہہِ اَمہِ برٛونٛہمِس أکِس لیکچرس منٛز تہِ ووٚنمُت، انڈیا، پاکستان تہٕ بنگلہ دیش، یہِ ٲس اَکٕے کنٹری۔ تہٕ ییٚلہِ ییٚتہِ انگریزو قبضہٕ کوٚرُکھ، تَمہِ پتہٕ ییٚلہِ انڈیا تہٕ پاکستان آزاد گٔے، انڈیا منٛزٕے درٛاو اکھ حصہٕ یتھ أسۍ آز پاکستان ونان چھِ۔ تہٕ اَمہِ پتہٕ کیٛاہ گوٚو؟ گوٚو أکِس کنٹری بنے اَمہِ ساتہٕ زٕ کنٹری۔ تہٕ یُس بنگلہ دیش اوس تَمہِ ساتہٕ، یتھ مشرقی پاکستان تہِ ونان ٲسۍ، سُہ اوس تَمہِ ساتہٕ پاکستانُک حصہٕ۔ کیٛاہ اوس؟ سُہ اوس تَمہِ ساتہٕ پاکستانُک حصہٕ۔ چوٗنٛکہِ اَتہِ اوس، پاکستانُک اوس سُہ تَمہِ ساتہٕ حصہٕ۔ تَوَے ووٚن مےٚ تۄہہِ کہِ 1971 تام اوس بنگلہ دیش پاکستانُک حصہٕ، اَتھ ٲسۍ اَمہِ ساتہٕ ایسٹ پاکستان وَنان۔ تہٕ پاکستان کیٛاہ اوس کران؟ پاکستان اوس نہٕ تِم حقوٗق، چاہے تِم سیٲسی حقوٗق ٲسیا یا اقتصٲدی حقوٗق ٲسیا یا بیٚیہِ کینٛہہ حقوٗق ٲسیا، تِم ٲسۍ نہٕ تِم دِنہٕ خٲطرٕ تیار اَتہِ کٮ۪ن لوٗکَن کینٛہہ، یِم تِم پنجاب یا بیٚین صوٗبہٕ کٮ۪ن لوٗکَن دِوان ٲسۍ۔ یُس یہِ بنگلہ دیش چھُ، یَتھ بنگلہ دیش أسۍ آز وَنان چھِ، یُس ییٚمہِ ساتہٕ ایسٹ پاکستان اوس یا مشرقی پاکستان یَتھ وَنان ٲسۍ، یہِ مشرقی پاکستان اوس پرٛٮ۪تھ لحاظہٕ نظر انداز کرنہٕ آمُت، سیٲسی طور تہِ تہٕ اقتصٲدی طور تہِ۔ چوٗنٛکہِ ییٚلہِ زور زبردستی یی کرنہٕ، عوامس یِن نہٕ تِم حقوٗق دِنہٕ کِہیٖنۍ، عوام یی دباونہٕ، تہٕ قدرتی طور عوام چھُ پتہٕ رِیَکٹ کران۔ یِتھَے کٔنَس بنگلہ دیش کٮ۪ن لوٗکن گٔے نہٕ یہِ زیادتی تہٕ غلٲمی برداشت۔ کیٛاہ؟ بنگلہ دیش کٮ۪ن لوٗکن گٔے نہٕ یہِ زیادتی تہٕ غلٲمی برداشت یُس تِمن تَمہِ ساتہٕ پاکستان اوس کران۔ تِمو چلوو شیخ مجیب الرحمان نِس قیادتس منٛز پاکستانس خلاف یا پاکستان چٮ۪ن زیادتین خلاف، پاکستان یِم تِم زیادتی تتہِ اوس کران اتہِ کٮ۪ن لوٗکن سۭتۍ، یِمو چلوو اکھ زوردار تہٕ کامیاب ایجیٹیشن۔ شیخ مجیب الرحمان نِس قیادتس منٛز چلوو یِمو اکھ زوردار تہٕ کامیاب ایجیٹیشن۔ بالآخر گٔے تِم 1971 عیسویس منٛز ہندوستان کہِ مدتہٕ سۭتۍ بنگلہ دیش آزاد مُلک حٲصِل کرنس منٛز کامیاب۔ یِتھ کٔنٮ۪تھ گٔے تِم پاکستان چہِ بالادستی تہٕ زیادتی نِش ہمیشہِ ہمیشہِ آزاد۔ توٚرا تۄہہِ فِکرِ؟ گوٚو، بنگلہ دیش اوس اوٚتام کَمیُک حصہٕ؟ یہِ اوس پاکستانُک حصہٕ۔ پاکستانٕچ سرکار، پاکستانٕکۍ حُکمران، پاکستانٕچ اسٹیبلشمنٹ، تِمو اوسُکھ بنگلہ دیشٕکۍ لوٗکھ دبٲومٕتۍ، تِم ٲسۍ نہٕ تِمن حقوٗق دِوان، یِم حقوٗق تِم پاکستانس منٛز یا پاکستان کٮ۪ن لوٗکن دِوان ٲسۍ، یا تِم فیسلٹیز ٲسۍ نہٕ تِم میسر ہُمن تھاوان بنگلہ دیش کٮ۪ن لوٗکن، یِم تِم پاکستان کٮ۪ن بیٚین صوٗبن یہِ ہسا دِوان ٲسۍ۔ تہٕ یِہوٚے بنیو وجہ کہِ اتہِ بنگلہ دیشٕکۍ لوٗکھ گٔے پاکستانس خلاف تہٕ تِمو چلوو امہِ خٲطرٕ زبردست ایجیٹیشن، زبردست تحریٖک تہٕ بالآخر گٔے تِم پاکستان چہِ بالادستی تہٕ غلٲمی نِش ہمیشہِ ہمیشہِ آزاد۔ یِتھ کٔنۍ آو نوٚو اکھ مُلک نقشس پٮ۪ٹھ، نقشس پٮ۪ٹھ آو اکھ نوٚو مُلک دُنیاہس منٛز۔ تہٕ ہندوستان اوس گۄڈٕنیُک مُلک ییٚمۍ بنگلہ دیش آزاد مُلک تقسیٖم کوٚر۔ یُتھُے بنگلہ دیش آزاد گوٚو، بنگلہ دیشن آزٲدی ہُنٛد اعلان کوٚر، پاکستانس آیہِ شِکست دِنہٕ، پاکستٲنی فوج آو، پاکستٲنی فوجن ترٛٲے ہتھیار انڈیہکِس تہٕ بنگلہ دیش کِس فوجس درمیان، برونٛٹھ کِنۍ، تہٕ ہندوستان اوس گۄڈٕنیُک مُلک ییٚمۍ بنگلہ دیش تسلیٖم کوٚر۔ ہندوستانن کٔرۍ بنگلہ دیشس سۭتۍ تجٲرتی معاہدٕ تہٕ بنگلہ دیش نوِ سرٕ تعمیٖر کرنس منٛز کوٚرُن اتھ پرٛٮ۪تھ کانٛہہ مدد۔ ٹھیٖک چھا؟ بنگلہ دیش تہٕ ہندوستانس درمیان چھِ کینٛہہ تِم معاملہٕ تہِ یِم اہندٮ۪ن خۄشگوار تعلقاتن درمیان ناخۄشگوٲری پٲدٕ کران چھِ۔ پٔتمہِ لٹہِ تہِ پوٚر اَسہِ کہِ یِم چھِ نَوِ کنٹری، یِم چھِ ہمسایہِ مُلک، یِم چھِ اکھ أکِس ہمسایہِ۔ یِمن چھِ کینٛژن معاملاتن منٛز چھِ یِمن اختلاف تہِ یا یِمن چھِ کینٛہہ تنازعات تہِ، تہٕ یِم تنازعہٕ چھِ کُنہِ ساتن اہندٮ۪ن خۄشگوار تعلقاتن منٛز اڑچن بنان۔ مثلاً کیٛاہ کیٛاہ، اگر أسۍ وٕچھو ہندوستانس تہٕ بنگلہ دیشس درمیان کم تِم معاملات چھِ یِمو کِنۍ اہندٮ۪ن تعلقاتن منٛز کُنہِ ساتن ناخۄشگوٲری پٲدٕ گژھان چھِ۔ مثلاً انفلکس آف بنگلادیشی ریفیوجیز۔ دوٚیِم چھِ influx of Bangladeshi refugees to India۔ یا یِتھَے کٔنۍ دوٚیِم چھِ anti Indian forces in Bangladesh, claims over some sea water and some islands in the Bay of Bengal۔ یا ییٚتٮ۪تھ لیوٗکھ اَسہِ کہِ یہِ فرکھا ڈیم، یہِ تہِ اوس أمِس ڈِسپیوٗٹ، یہِ آمُت چھُ وۄنۍ رِزالو کرنہٕ۔ گوٚو، مثلاً کیٛاہ کیٛاہ چھِ یِمن بنگلہ دیش پٮ۪ٹھ چھِ یِوان ژوٗرِ، تَتہِ پٮ۪ٹھ چھِ یِوان لوٗکھ، تِم چھِ ہِندوستانَس منٛز اَژان، ییٚمہِ سۭتۍ ہِندوستانَس منٛز دٲخِل گژھان، ییٚمہِ سۭتۍ ہِندوستان خٲطرٕ یہِ ہسا پرٛابلِم یہِ ہسا پٲدٕ گژھان چھِ۔ یا یِتھَے کٔنَس ہِندوستان مُخٲلِف کینٛہہ عنٲصِر چھِ یا کینٛہہ جمٲژ چھِ بنگلہ دیشَس منٛز، یِم ہِندوستان کٮ۪ن مفاداتَن یا ہِندوستانَس خلاف تَتہِ سٲزشہِ کران چھِ۔ یا یِتھَے کٔنَس یِمَن چھِ یُس سمندری حدوٗد چھِ، تَتھ پٮ۪ٹھ چھِ یِمَن اختلاف۔ یا کینٛہہ آیلینڈٕس چھِ بے آف بنگالَس منٛز، تَتھ منٛز چھِ یِمَن، یِم چھِ تَتھ پٮ۪ٹھ دۄنوَے کران پَنُن دعویٰ۔ دۄنوَین مُلکَن ہٕنٛز چھِ کوٗشِش موٗجوٗدٕ اختلاف کرٕنۍ تہٕ مُلکی مفاد مدِ نظر تھٲوِتھ اکھ أکِس سۭتۍ تعاوُن کٔرِتھ ترقی تہٕ خۄشحٲلی حٲصِل کرٕنۍ۔ اگرچہِ یِمن یِم کینٛہہ تنازعات تہِ چھِ، ڈِسپیوٗٹٕس تہِ چھِ، کینٛژن معاملن پٮ۪ٹھ ڈِفرنسز تہِ چھِ۔ اَمہِ باوجوٗد چھِ یِہٕنٛز کوٗشِش کہِ اکھ أکِس سۭتۍ تعاوُن کرُن تہٕ یہِ ہسا ترقی تہٕ خۄشحٲلی حٲصِل کرٕنۍ۔ بنگلہ دیشس اندر یِم ہندوستان مُخٲلِف گروہ کٲم کران ٲسۍ یا ہندوستان مُخٲلِف عنٲصِر کٲم کران ٲسۍ، تِمن خلاف آے، یُس تتِچ أزِچ موجوٗدٕ سرکار چھِ، تِمن خلاف آے سخت کاروٲیی کرنہٕ، بلکہِ اگر أسۍ یہِ تہِ ونو کہِ تِم آیہِ ختم تہِ کرنہٕ۔ تہٕ اَمہِ سۭتۍ کیٛاہ گوٚو؟ اَمہِ سۭتۍ گٔے یِہِنٛدۍ تعلقات زیادَے بہتر۔ یہِ اَسہِ وٕنۍ وَنیٛاو کہِ یِمن ہسا کینٛہہ ہسا چھِ تَتہِ اینٹی انڈین فورسز ہسا چھِ بنگلہ دیشس منٛز، تہٕ تِمن خلاف یُس موجوٗدٕ حکوٗمت چھِ، بیگم شیخ حسینہ، سُے چھُنہ، یُس تَتِچ موجوٗدٕ پرائم منسٹر چھِ، تہٕ تٔمۍ کوٚر تِمن خلاف کرٛیک ڈاوُن، کلیمپ ڈاوُن، تٔمۍ کٔرۍ تِم ہندوستان مُخٲلِف اینٹی انڈین فورسز کٔرۍ تَتہِ تِم ختم۔ کیٛاہ کٔرِن؟ ختم۔ بنگلہ دیش چھِ تٲریٖخس منٛز گۄڈٕنِچ لٹہِ ہندوستانس سٮ۪ٹھاہ یوٗتاہ قریٖب آمُت تہٕ اتھ پنُن قٲبلِ اعتماد دوست مُلک سمجھان۔ یِم أزچہِ حکوٗمت چھِ، BJP تہٕ بنگلہ دیشس منٛز یُس حکوٗمت چھِ، یِہنٛزو زبردست کوٗشِشو کِنۍ چھِ تٲریٖخس منٛز، ہسٹری منٛز گۄڈٕنِکۍ پھِرِ بنگلہ دیش تہٕ ہندوستان اکھ أکِس یوٗتاہ نزدیٖک آمُت تہٕ آز چھِ یِم، یہِ ہسا، سٮ۪ٹھاہ قریٖب آمُت تہٕ اتھ نہ صرف بنگلہ دیش بلکہِ انڈیا تہِ بنگلہ دیشس پنُن قٲبلِ اعتماد دوست مُلک سمجھان۔ Thank you.